اعوذ باللہ من الشیطان الرجیم بسم اللہ الرحمن الرحیم السلام علیکم پیاری بچو آز پرو اس اول جمبل سنس کوشر کتاب آت چھ اس یہ دویم ریوجن کرا یہ پور اس گینستان پرو اس پھی پھنوار پھرشتنگ پھسل پھرنگی کاف کمچہ کراکلی کساب کلم کیف کوتر کدل کانز کن کھل کھنگر کھزر کھن گاف گور گر گر گلاب لام لب لنگ لچھل لڑکی میم مکٕژ مُج مرژٕوانٛگُن مٔٹ نس نوٗن نَدُر نقشہٕ نلکہٕ واو وَن وُٹھ وٲج ورق ہے ہار ہوٲیی جہاز ہوٗن ہوٚس بوٚڑ یے یِنٛدٕر یرما یَکُر یڈ